دپان عزادارانہِ سید شہدا، سُہ حض بیوٗٹھ تختس پٮ۪ٹھ۔ پتہٕ کیٛاہ کوٚرُن؟ دوٚپنکھ، مےٚ چھُ طمع، بہٕ وٕچھن آز فاطمہ زہرا بیٚیہِ کفنس چاک کٔرِتھ۔ اگر یہِ چھُ دۄدِ پوٗرِ امام بارسٕے منٛز، مےٚ نا امام حسینس پتہٕ ضروٗرت کینٛہہ امام بار گژھِ بٔرِتھ آسُن۔ مےٚ چھُو تُہۍ کٲفی، یِتی چھُو، تِتی چھُو، کٲفی چھُو۔ کیٛازِ تُہۍ ہیٚکِو حضرت زہراہس انصاف دِتھ، واللہ ہیٚکِو انصاف دِتھ۔ دوٚپس، کرُن کیٛاہ چھُ؟ دوٚپنکھ، رسولِ خدا والناوہن عمامہ کٔرِتھ۔ وۄنۍ آسہِ کینٛہہ وَنُن۔ عزادارو، یُس تُہۍ یہِ علم کٔرِو، یُس تُہۍ یِم جلسہٕ کٔرِو، جلوٗس نیرِو، واللہ اگر نہٕ جگرس چھُ پاش پاش گژھان۔ دوٚپنکھ، گُرۍ أنِو 10، یِمنٕے 10 گُرٮ۪ن لٲگِو نار۔ یِمنٕے 10 گُرٮ۪ن گٔنٛڈِو نار۔ پتہٕ کیٛاہ کٔرِو؟ پتہٕ تھٲیِوُکھ تیار۔ ہُمن شہیٖدن ہٕنٛدۍ بدن کٔرِو أکسٕے جایہِ جمع۔ نہ، نہ، جملہٕ اکھ وَنہٕ بہٕ، مےٚ چھُ تُہُنٛد ضروٗرت، بہٕ وٕچھٕ تُہۍ کیٛاہ کٔرِو۔ دوٚپنکھ، یِم تھٲیِو أکسٕے جایہِ جمع، تھٲیِو جمع، تھٲیِو جمع۔ اَتھ منٛز کُس بدن چھُ؟ اَتھ منٛز چھُ علی اکبرُن بدن۔ اَتھ منٛز چھُ حضرت عباس سُنٛد بدن۔ اَتھ منٛز چھُ شہزادٕ قاسم سُنٛد بدن۔ اَتھ منٛز چھُ حبیب ابن مظاہر سُنٛد بدن۔ اَتھ منٛز چھُ حبیب ابن مظاہر سُنٛد بدن۔ بابا زُو، بابا زُو، بابا تمام اولاد وَنو بہٕ تۄہہِ۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ دیٖزیو مےٚ، مےٚ دیٖزیو وارٕ وارٕ انصاف۔ پتہٕ کیٛاہ کٔرِو؟ پتہٕ کیٛاہ کٔرِو؟ دوٚپنکھ، أنِو، آز دیٖزیوکھ نہٕ ترٛیش کینٛہہ، آز دیٖزیوکھ نہٕ ترٛیش کینٛہہ۔ وۄنۍ کیٛاہ چھُ کرُن؟ دوٚپنکھ، آز دِیِو شراب یِمن گُرٮ۪ن۔ آز دِیِو شراب، یِمن دِیِو شراب۔ تُہی ؤنِو، ییٚلہِ شراب چٮ۪وان، ییٚلہِ شراب چٮ۪وان، حواس چھا روزان؟ حواس چھِنہٕ روزان۔ یِمن گُرٮ۪ن، یِم گُرۍ ییٚلہِ شراب دیُتُکھ، یِمن روٗد نہٕ حواس کینٛہہ۔ یِم چھِ اَکہِ اَندٕ یِوان، شہیدن پارٕ پارٕ کران، یِوان بیٚیہِ اَندٕ، یِوان بیٚیہِ اَندٕ، یِوان بیٚیہِ اَندٕ۔ تۄہہِ ہا چھُو یاد، توتہِ کُس چھُ اَتہِ؟ دوٗرِ پیٚیہِ أکِس نظر، دوٗرِ پیٚیہِ أکِس نظر۔ یہِ چھا مُسلمان چھا؟ خدا بہتر زانان۔ پادری چھا؟ خدا بہتر زانان۔ چھِ أکسٕے أکسٕے وَنان، ہتا یا، ہتا یا، تۄہہِ چھُو نا اِنصاف گژھان؟ ہے، تۄہہِ چھُو نا اِنصاف گژھان؟ تۄہہِ چھُو نا اِنصاف گژھان؟ ہے، تۄہہِ چھُو نا، ہے، وَنان بہٕ کِنہٕ کِہیٖنۍ نہٕ؟ ہے، تۄہہِ چھُو نا اِنصاف گژھان؟ ہے، تۄہہِ چھُو نا اِنصاف گژھان؟ دوٚپُس، وَنان، وَنُن کیٛاہ چھُے؟ دوٚپُس، وٕچھان چھُو نا یہِ گُر کیٛاہ چھُ کران؟ دوٚپُس، یہِ کیٛاہ چھُ کران؟ دوٚپُس، ہے، أمۍ چھُ دستان سۭتۍ بدن، یہِ چھُ اویزان گوٚمُت۔ یہِ بدن چھُ اویزان گوٚمُت۔ دوٚپُس، یہِ کون بدن چھُ؟ یہِ کون بدن چھُ؟ دوٚپُس، یہِ چھُ حضرت عباس سُنٛد بدن گوٚمُت۔ خداوندا، مےٚ کوٚر کینٛژھو عزیزو التماس دعا۔ کینٛژھو عزیزو کوٚر التماس دعا۔ بیٚیہِ وَنَے، بیٚیہِ وَنَے۔ پروردگارا، یِہِنٛدۍ مُشکِلات کر آسان، یِہِنٛدۍ حاجات کر روا، سٲنۍ حاجات کر روا۔ پروردگارا، یپٲرۍ یپٲرۍ اَتھ 14ہِم مناوان چھِ، سارنٕے عزادارن ہٕنٛز زیارت کر قبوٗل، سٲنۍ زیارت کر قبوٗل۔ ییٚلہِ پانس ہمسایس چھُو کانٛہہ مران، قبر چھُو کھنان تُہۍ، میٚژ چھُو ترٛاوان تُہۍ، لیٚو چھُو کران تُہۍ۔ اگر وۄنۍ کیٛاہ مسلہٕ؟ تُہۍ ؤنِو مےٚ مہربٲنی۔ ووٚنمو نا پتھر بِہِو۔ زبان فرق پتھ۔ صبر کٔرِو۔ یِم ٲسۍ عزیٖز آمٕتۍ پننہِ برادری۔ کیٛامہِ ورٲے یِم وَتہِ وَتہِ اجتماع چھِ گژھان۔ یہِ چھےٚ اُمید۔ اَتہِ چھُنہٕ شیعہ سُنی کینٛہہ۔ اُمید چھےٚ یہِ۔ امام حسینن دٲرِتھ دِیہِ۔ تُلو اَتھٕ دَپس، خۄدایا، امام حسینن چھُے واسطہٕ۔ امام حسینن دیُت مٔرِتھ تہِ۔ گاہے ژٔٹٮ۪س گُلۍ، گاہے نِیَس وٲج کٔڑِتھ۔ تٔمۍ دیُت مٔرِتھ تہِ، تٔمۍ دیُت شہادت پتہٕ تہِ۔ خۄدایا، أسۍ چھِ آمٕتۍ دٲرِتھ امام حسینس۔ أسۍ چھِ آمٕتۍ علی مرتضیٰ پوٚتُر تخت تھل رٹنہِ۔ سارنٕے ہٕنٛدۍ حاجات کر رفع۔ یِم سٲنِس قومس منٛز بے روزگار جوان، یِمن سارنٕے جوانن کر عزتُک روزگار عطا۔ یِمن نہٕ اولاد، تِمن کر اولاد صالح عطا۔ علی مرتضیٰ تھوٚد آو، یہِ وۄتھان أکِس جایہِ تھوٚد، بیٚکِس جایہِ بیٚہوان۔ وَنٮ۪س کُس؟ کَرِ کیٛاہ؟ اَکہِ اَندٕ یِوان، بیٚکہِ اَندٕ گژھان۔ کیٛازِ؟ یُس یِمو یہِ کھُیو اوس پارٕ پارٕ پَتہٕ ووٚنمُت۔ تِتھَے پٲٹھۍ ییٚلہِ سُہ ہردٕ ژھۄپہٕ یِوان چھِ، یہِ چھِ ترٛاوان یِمَن لَنجَن پَتھر۔ یِتھَے پٲٹھۍ چھٔکرٲے، یِتھَے پٲٹھۍ چھٔکرٲے۔ سُمرٕ سٕنٛدِ کرتٔلۍ واوَن، کربلٕکۍ کرتٔلۍ واوَن چھٔکرٲے یِم پوش صحرایہِ کربل۔ سبحان اللہ۔ بہٕ وَنہٕ ہا پانَے یِم زٕ بَرٕ بیوٗٹھ پَتھر تہٕ روٚٹُن اِمام حُسین ناو۔ دوٚپنَس، گوٚبرٕ میٛانہِ، مےٚ چھُ پَتہ ژٕ چھُکھ حُسینٕے۔ مےٚ چھُ پَتہ ژٕ چھُکھ حُسینٕے۔ بہٕ وَنہٕ ہاے نہٕ یہِ۔ بہٕ وَنہٕ ہاے نہٕ یہِ۔ بہٕ وَنہٕ ہاے نہٕ یہِ، ژٕ چھُکھ نہٕ حُسینٕے۔ بہٕ وَنہٕ ہاے نہٕ یہِ، تِکیٛازِ ییٚتہِ چھِی نہٕ سَر ژےٚ کینٛہہ۔ تَوَے ژٕ چھُکھ حُسینٕے۔ کیٛازِ ییٚمہِ سٕنٛدِس بدنس 1950 زخم آسہٕ۔ وۄنۍ چھُس حضرت علی مرتضیٰ وَنان، تان پھِرُن، تُہۍ ؤنۍزیو، تان پھِرُن، اِمام حسینس یَتھ جگرِ مُبارکس پھِرُنس اَتھٕ۔ أتی تھووُن اَتھٕ، أتی تھووُن اَتھٕ۔ پوٚرُن انا للہ و انا الیہ۔ کیٛاہ ووٚننس؟ ایا علی مرتضیٰ، ژٕ چھُکھ کران تھپھ نہ دیٖزیو بہٕ پَرٕ پَرٕ۔ یہِ ضرب نوہمہ شمشیرو، شمشیرو کوٚر یہِ تاراج شام۔ اگر تۄہہِ دۄن کُن آسہِ تُجو تاج، پوترو، اللہ اکبر، کانو پوٚر ہے تکبیرو، کانو پوٚر ہے۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا ابا عبداللہ، یا لیتنا كنا معكم.